अस्सलाम वालेकुम बच्चों। क्लास 7th चैप्टर हीट अमुक पार्ट 2 करो आज पेश तय ब्रोकन। पार्ट 1 यम वुचमुत आसि कहीं सह गई चैनल पे तत हेक पार्ट 1 वुचित ताकि पार्ट 2 यह असल पे समझ। पार्ट 1 मज पोर क्लिनिकल थर्मामीटर पोर तो आज पर्न सह पर्न लेबॉर्ट्री थर्मामीटर। लेबॉर्ट्री थर्मामीटर यह लेबॉर्ट्री मज इस्तेमाल करान करना अमि सत्य हेकान टेम्परेचर मेजर करित कह कॉमन आम चीज़न हंद। क्लिनिकल थर्मामीटरस मुतलिक पोरो कि सह इस्तेमाल करान आम पे बॉडी टेम्परेचर इस्तेमाल मेजर करने खतर। तो लेबॉर्ट्री थर्मामीटर यह टेम्परेचर मेन खतर इस्तेमाल करना आम चीज़न। तो अमुक रेंज यह कत पे कोत टेम्परेचर करान रिकॉर्ड सह -10 डिग्री पे 110 डिग्री तक। शक्ल मज वुचु तुम टेम्परेचर यह थर्मामीटर शक्ल हयत यह थर्मामीटर अत -10 डिग्री सेंटीग्रेड पे 110 डिग्री सेंटीग्रेडस तम हयत। तो इस टेम्परेचर रीड करान यह थर्मामीटरस पे यह कत गरूरी याद थी कि इस पर यह करो टेम्परेचर मेजर कुछ चीज़ यह गि तथ चीज़ किस कंटैक्टस सत इथे कन हाय यह कह गो यमुक टेम्परेचर वुचुन तम किस कंटैक्टस मज गि थर्मामीटर ऑफ द टेम्परेचर मस्ट बी रीड वाइल द थर्मामीटर इज इन कंटैक्ट विद द सबस्टेंस। यानी तथ सबस्टेंस गि कंटैक्टस मज आसन यमुक टेम्परेचर मेनान। तो चूंकि यह थर्मामीटर आम पे लेबॉर्ट्री मज इस्तेमाल गसान तो अमि सत एक्सपेरिमेंटन दौरान तो टेम्परेचर आसान तक टेम्परेचर चूंकि वारिया ज़्यादा टेम्परेचर तो कुछ सात जरूरत लगान वगैरह चीज़ तत जरूरत लगान टेम्परेचर मेनस मज। इथे कन कॉमन चीज़ अगर आस डे टू डे टेम्परेचर तो मेन सह हेको अमि सत टेम्परेचर मेनित। गो लेबॉर्ट्री थर्मामीटर तो क्लिनिकल थर्मामीटर अत डिफरेंस होत मज लकुट रेंज ऑफ टेम्परेचर फ्रॉम 35 डिग्री टू 42 डिग्री सेंटीग्रेड हेकान मेनित। वुच मसली लेबॉर्ट्री थर्मामीटर कित कन हेको यह कित कन इस्तेमाल करान। क्लिनिकल थर्मामीटर वुचु तुम सह कित कन इस्तेमाल करान पे जेब तल थावान सह रीडिंग दिवान बड़ असल पे हेकान तमिक टेम्परेचर सह रिकॉर्ड वुचित तो पे बॉडी हुंद टेम्परेचर रिकॉर्ड करित। तो क्लिनिकल थर्मामीटर लेबॉर्ट्री थर्मामीटर अगर निमो कि गर्म आब अकिस बीकरस मज तथ मज थर्मामीटर कर खड़ा अत मज डिप कर थर्मामीटर अत आबस मज। तो मगर अस याद थवन कि आबस मज गि अमुक बल्ब अत सेम आसान इथे कन बल्ब यह गसन अत आबस मज गि डिप गसन यह गि मगर यह कत गि ध्यान थवन यह गि अत बॉटम अत बॉटम बनिम बॉटम बानस ये मज आब बीकर अत गि कंटैक्ट कर क्या अगर यम कंटैक्ट कोर अमि सत सान रीडिंग गलत इत। तो थर्मामीटर होल्ड कर यह कर वर्टिकली यानी खड़ा अत मज थवन वर्टिकली खड़ा थवन। तो करो ऑब्जर्व अत ट्यूबस मज मरकरी यह मरकरी अमिच लेवल कित कन खसान हेर कुन तो यत अमिच यथ जाए अमिच लेवल हेर खसित रुक यह मूवमेंट अमिच रुक प्रारो योतन यह स्टडी गि रुक अत तो हेको यह रीडिंग नित इत कन यह टेम्परेचर रीड करान। गो यह वर्टिकली पेवान अत मज थवन। प्रिकॉशंस तमें प्रिकॉशंस इन यूजिंग लेबॉर्ट्री थर्मामीटर यह अपराइट थवन यानी अपराइट यह टिल्ट कर यह होल कर इस पर रीडिंग करो। तो बल्ब यह गि सबस्टेंस अमुक टेम्परेचर अत गि सराउंड कर अत गि सबस्टेंस अंद सरसी यह गि सरफेस टच कर यह बल्ब कह तम सत रीडिंग डिफरेंट इत इन एक्यूरेट रीडिंग यह तेल इसलिए गि यह अमकिस सरफेस टच कर इस पर रीडिंग निमो
یُس تھٔرمامیٖٹر گژھِ أتھۍ سَبسٹَنسَس منٛز آسُن یِتھ کٔنۍ نہٕ کہِ یِتھ کٔنۍ أسۍ کِلنِکَل تھٔرمامیٖٹر چھِ نٮ۪بر کَڑان پَتہٕ تَمِچ ریٖڈِنٛگ وٕچھان نہ تِتھ کٔنۍ نہٕ کینٛہہ بٔلکہِ یہِ چھِ أتھۍ منٛز تھاوُن أتۍ چھِ اَسہِ وٕچھِنۍ میجر یہِ کَرُن تہٕ تھٔرمامیٖٹرس کَرون أسۍ بلبہٕ سایڈ یُس بلب اَمیُک چھُ آسان تَمہِ سایڈٕ کَرون أسۍ تھپھ اَتھ کِہیٖنۍ تہٕ بیٚیہِ کِیرفُلی چوٗنٛکہِ شیٖشُک چھُ آسان بَنیومُت یہِ گژھِ اَسہِ یِژ پھِرِ أسۍ تھٔرمامیٖٹرَس پٮ۪ٹھ ریٖڈِنٛگ آسو یہِ گژھِ آسُن تٔتھۍ سَبسٹَنس منٛز کیٛازِکہِ اَتھ چھُنہٕ آسان کِنٛگ چھُنہٕ آسان کینٛہہ یُس کِنٛگ سُہ حجر ہیوٗ تھوڑا آسان چھُ یَتھ کِلنِکَل تھٔرمامیٖٹرَس منٛز سُہ چھُنہٕ یَتھ منٛز آسان کِہیٖنۍ یِژ پھِرِ أسۍ باڈی ٹٮ۪مپریچَر مینان چھِ تِژ پھِرِ چھُنہٕ مَرکٔری پَتہٕ واپَس وَسان کہِ أسۍ چھِ ہٮ۪کان سُہ نٮ۪برٕ کَنۍ اَصٕل پٲٹھۍ وٕچھِتھ تَمِچ لٮ۪وَل تہٕ یَتھ منٛز چھُ سُہ آسان کینٛہہ تہٕ اِسلیے پَزِ اَسہِ یہِ تھاوُن ڈِپ تٔتھۍ منٛز ییٖتِس کالَس ٹٮ۪مپریچَر وٕچھو أسۍ ڈِفرَنٕس فرق کیٛاہ چھُ کِلنِکَل تہٕ لیباٹرٛی تھٔرمامیٖٹرَس منٛز اگر گۄڈٕ أسۍ وٕچھو أسۍ گۄڈنٮ۪تھٕے کِلنِکَل تھٔرمامیٖٹر یُس چھُ اَمیُک رینٛج یُس ٹٮ۪مپریچَر چھُ میننُک سُہ چھُ 35 ڈِگری پٮ۪ٹھ 32 ڈِگری سٮ۪نٹِگریڈ تہٕ یُس یہِ کِلنِکَل تھٔرمامیٖٹر چھُ یہِ چھُ میجَر کَران باڈی ٹٮ۪مپریچَر تہٕ اَتھ چھُ آسان کِنٛگ سُہ چھُ پرٛوٮ۪نٛٹ کَران بیک فٕلو آف مٔرکٔری یُس لیباٹرٛی تھٔرمامیٖٹر چھُ آسان اَتھ چھُ رینٛج آسان ٹٮ۪مپریچرُک -10 ڈِگری سٮ۪نٹِگریڈ پٮ۪ٹھ 110 ڈِگری سٮ۪نٹِگریڈ گوٚو ہُہ چھُ 35 ڈِگری پٮ۪ٹھ 32 ڈِگری یَتھ چھُ آسان -10 ڈِگری پٮ۪ٹھ 110 یعنی 110 ڈِگری سٮ۪نٹِگریڈ ہُہ چھُ یِوان باڈی ٹٮ۪مپریچَر میننہٕ خٲطرٕ یہِ چھُ یِوان اَدَر تمام کامَن اوٚبجَکٹَن ہُنٛد ٹٮ۪مپریچَر میننہٕ خٲطرٕ اِستعمال کَرنہٕ یَتھ چھُ آسان کِنٛگ ٹُو پرٛوٮ۪نٛٹ بیک فٕلو آف مٔرکٔری یعنی واپَس وَسہِ نہٕ مَرکٔری کینٛہہ یَتھ چھُنہٕ کِنٛگ آسان کینٛہہ تہٕ یَتھ چھِ تَوَے چھُ پٮ۪وان یہِ تٔتھۍ منٛز اَسہِ وٕچھُن اَمیُک ٹٮ۪مپریچَر یَتھ سَبسٹَنس منٛز یہِ آسہِ اَمہِ پَتہٕ چھُ بیٛاکھ قٕسٕم اَکھ تھٔرمامیٖٹرَن ہُنٛد تَتھ چھِ وَنان ڈِجِٹَل تھٔرمامیٖٹٲرٕس ڈِجِٹَل تھٔرمامیٖٹٲرٕس چھِ آز واریاہ عام تہٕ یہِ چھُ بَڑٕ سیف تہِ آسان کیٛازِ مٔرکٔری چھُ اَکھ ٹاکسِک سَبسٹَنٕس یہِ چھُ ڈِفِکَلٹ ٹُو ڈِسپوز یہِ چھُ ڈِفِکَلٹ ٹُو ڈِسپوز آف اِف تھٔرمامیٖٹر برٛیکٕس یعنی اگر تھٔرمامیٖٹر پھٕٹہِ اَمہِ منٛز یُس مٔرکٔری چھِ نیران ہٮ۪کو نہٕ ڈِسپوز کٔرِتھ کینٛہہ یہِ چھُ بیٚیہِ یہِ چھُ ٹاکسِک سَبسٹَنس یہِ چھُ زہریٖلی اَکھ چیٖز آسان آزکٮ۪ن دۄہَن منٛز چھِ ڈِجِٹَل تھٔرمامیٖٹر ایویلیبٕل مارکیٹَن منٛز أسۍ ہٮ۪کو أنِتھ سُہ ہٮ۪کو أسۍ بَڑٕ سیف پٲٹھۍ اِستعمال کٔرِتھ تہٕ اَتھ منٛز چھُنہٕ مٔرکٔری آسان کینٛہہ یُس یہِ مَرکٔری ہُنٛد میٹَل چھُ آسان ڈِجِٹَل تھٔرمامیٖٹرَس منٛز چھُنہٕ مَرکٔری میٹَل یِوان اِستعمال کَرنہٕ کینٛہہ اَتھ چھِ سِمپٕل پٲٹھۍ اَکھ ڈِجِٹَل اَکھ گٔر ہِش آسان یَتھ أسۍ ڈِجِٹَل اَکھ ڈِسپٕلے آسان تَتھ ڈِسپٕلے پٮ۪ٹھ چھُ یوٗتاہ ییٚلہِ کُنہِ باڈی ہُنٛد ٹٮ۪مپریچَر آسہِ وٕچھُن تَتھ باڈی منٛز تھاوو أسۍ مِثال اِنسان سُنٛد ٹٮ۪مپریچَر آسہِ وٕچھُن أسۍ چھِ زیٚیہِ تَل تھاوان تہٕ یہِ چھِ تِژ پھِرِ اَسہِ اَکھ آواز دِوان کہِ یوٗتاہ ہَسا چھِ ٹٮ۪مپریچَر تہٕ سُہ چھُ کھَسان اَتھ ڈِسپٕلے پٮ۪ٹھ ییٚتٮ۪تھ چھِ بیٛاکھ اَکھ کَتھ تہِ تھاوٕنۍ یاد أسۍ چھِ آز وٕچھان یُس ویدَر رِپوٹ چھُ یُس موسم یُس آسان چھِ تَمیُک رِپوٹ یُس آسان چھِ خبرَن منٛز أسۍ بوزان چھِ اَتہِ چھِ اِستعمال یِوان کَران میکزِمَم اینٛڈ مِنِمَم تھٔرمامیٖٹٲرٕس میکزِمَم تہٕ مِنِمَم ٹٮ۪مپریچَر کیٛاہ اوس پٔتمِس دۄہَس یہِ رِپوٹ کَرنہٕ خٲطرٕ چھُ اَسہِ آسان میکزِمَم اینٛڈ مِنِمَم تھٔرمامیٖٹٲرٕس تہٕ د میکزِمَم اینٛڈ مِنِمَم ٹٮ۪مپریچَر آف د previous day reported in the weather report are measured by thermometer called maximum and minimum report آز گوٚو یُتُے تامَتھ اِنشاء اللہ نیکسٹ لیکچرَس منٛز آسہِ اَمہِ پَتہٕ تہٕ یہِ روٗزِو تُہۍ وٕچھان تہٕ بیٚکِس چَپٹَرَس منٛز پٔرِو تُہۍ اَمہِ برونٛٹھ بیٚکِس لیکچَرَس منٛز پٔرِو اَمہِ برونٛٹھ